السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ آز چھُ ماہِ رمضانُک ترٛیٚیِم دۄہ۔ یتھ دۄہس منٛز چھُ انتقال کوٚرمُت حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اور ییٚمہِ ساتن ییٚمہِ فٲنی دُنیا نِش رخصت کوٚر، اَمہِ پتن آیہِ کینٛہہ کٲلۍ أمۍ سُنٛد روضہٕ گنٛڈنہٕ، چار دیوٲری آو کرنہٕ، چھت آو بناونہٕ، حتیٰ أمۍ سٕے ییٚتِس آو نہٕ کینٛہہ بناونہٕ، بلکہِ یِم صحابہ کبار جنگِ بدرس منٛز شہید ٲسۍ گٔمٕتۍ، یِم تہِ آیہِ اَتھ مزارس منٛز۔ تہٕ یِمن تہِ آو چار دیوٲری کرنہٕ اور چھت آو بناونہٕ۔ پتہٕ کینٛہہ کٲلۍ حکوٗمت، ییٚمہِ ساتہٕ واریاہ کٲلۍ حکوٗمت بدلیایہِ، اَتھ دورانس منٛز چھُ یِمن مسمار کرن وول شیخ عبدالعزیز سعودی۔ یِہوٚے نفر چھُ اَتھ مسمار کرن وول۔ حتیٰ اگر تُہۍ وٕچھِو، یِم قبرٕ وٕنکیٚن ننٛگہٕ چھِ، یِم آسہٕ نہٕ اَمہِ طریٖقہٕ کینٛہہ، بلکہِ یِمن اوس اصل پٲٹھۍ روضہٕ بنٲیِتھ، یِمن ٲس چار دیوٲری کٔرِتھ۔ ییٚمہِ ساتن أسۍ نظر تتھ پٮ۪ٹھ ترٛاوو، کینٛہہ مُخٲلِف چھِ اَسہِ ونان، ییٚتہِ زیارتن پٮ۪ٹھ سعودی عربس منٛز کتہِ چھِ صحابہ کبارن یہِ بنٲیِتھ، حضرت فاطمہ الزہراہس کتہِ چھِ بنٲیِتھ؟ نالایکو، یِمن اوس بنٲیِتھ، مگر یُس یہِ ظٲلِم ذلیل، أمی کرِ مسمار یِم قبرٕ، أمۍ بنایہِ یِم پلین۔ أسۍ وٕچھو أمۍ کتھ ڈیٹس منٛز، أمۍ کتھ سنس منٛز کٔرۍ یِم مسمار۔ 8 شوال 1345 ہجری، انگریزی تٲریٖخ 21 اپریل 1955۔ اتھ تٲریٖخس منٛز کٔرۍ أمۍ ذلیلن، کم بختن، یِم قبرٕ، یُس روضہٕ، یِم ہٹاین۔ شیخ عبدالعزیز سعودی ییٚلہِ یِم مسمار کرِ اور اتھ زدس منٛز آیہِ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛز قبر شریف تہِ، اور أمۍ سٕنٛز قبر تہِ آیہِ، یُس چھت اوس بنٲیِتھ، سُہ آو ہٹاونہٕ۔ مگر گۄڈٕنیتھ اوس اتھ تعمیٖر کٔرِتھ یہِ بنٲیِتھ، تمہِ پتہٕ آیہِ ہٹاونہٕ۔ بہرحال، یہِ اوس جٲہِل کم بخت، ییٚمۍ یہِ ظُلم کوٚر یِمن قبرن سۭتۍ، ییٚمۍ امہِ آیہِ تشدد کوٚر یِمن قبرن سۭتۍ۔ اور یِم مُخٲلِف یہِ ونان چھِ، تِمن کتہِ ٲس بنٲیِتھ؟ گۄڈٕ پٔرِو توٲریٖخ۔ اگر یِمن بنٲیِتھ اوس، آز کیٛاہ چھِنہٕ بنٲیِتھ؟ ییٚلہِ محافظ خانن منٛز گژھان چھِ، تتہِ چھِ سٲلِم نقشہٕ ہٲیِتھ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہس کمہِ آیہِ اوس یہِ بنٲیِتھ۔ تو ییٚمہِ ساتہٕ تُہۍ یہِ لگان چھُو ٹارگیٹ اکھ، ییٚتہِ چھِ زیارتن یہِ بنٲیِتھ، یِم خۄداے سٕنٛدۍ ٹٲٹھۍ آسان چھِ، یِمن چھِ ییٚمہِ آیہِ بنٲیِتھ، تہٕ ہُمن حضرت فاطمہ الزہراہس کتہِ اوس بنٲیِتھ؟ جنت البقیعس منٛز چھِ قبر شریف حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا۔ اور جنت المعلیٰ یُس مکہ معظمس منٛز چھِ، اتہِ آیہِ قبرٕ، یُس یہِ چار دیوٲری ٲس آمٕژ کرنہٕ، چھت اوس بنٲیِتھ، اتہِ آیہِ یِم ہٹاونہٕ۔ بہرحال، امہِ موٗجوٗب پیوٚو مےٚ یہِ ویڈیو کلپ بناوٕنۍ، کیونکہ یہِ گژھِ یاد تھاوُن، کیونکہ أمۍ ذلیلن، أمۍ کم بختن کرِ یِم مسمار، ورنہ امہِ برونٛہہ آسہٕ یِم بنٲیِتھ۔ وٕنکیٚنس تہِ چھِ کینٛہن جاین اعتراض چلان، وٕنکیٚنس تہِ چھِ واریاہن جاین جلسہٕ و جلوس نیران، ییٚمہِ آیہِ برونٛہہ کالہِ ٲسۍ یِمن چار دیوٲری کٔرِتھ، تمہِ آیہِ کٔرِو سا بیٚیہِ، یِم ہسا آیہِ مٔنٛزی ہٹاونہٕ، یِمن ہسا آیہِ مٔنٛزی مسمار کرنہٕ۔ بہرحال، یُس وٕنکیٚنس تہِ یِتہِ کانٛہہ انسان تہمت چھِ دِوان، ہُتہِ ہسا چھُنہٕ حضرت فاطمہ الزہراہس روضہٕ چھُنہٕ گٔنڈِتھ کینٛہہ، سُہ ہسا چھُ ننگہِ آسمانس قبر یِتھے پٲٹھۍ، تتھ ہسا چھِنہٕ چار دیوٲری کٔرِتھ کینٛہہ۔ بہٕ چھُسے ونان، أمۍ سٕنٛز مشابہت تہِ چھِ تٔمۍ سٕے شیخ عبدالعزیز سۭتۍ۔ شیخ عبدالعزیز سعودی یُس أمۍ سُنٛد یہِ یقیٖن اوس، سُے یقیٖن چھُ یِمن، یِم اتھ چیٖزس اعتراض کران، تُہۍ کیٛاہ چھِو یِمن یہِ گنٛڈان، ییٚلہِ نہٕ حضرت فاطمہ زہراہس گنٛڈِتھ چھِ کینٛہہ۔ ورنہ امہِ برونٛہہ اوس گنٛڈِتھ یِمو ذلیلو، یِمو خبیثو کریو مسمار۔ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، یہِ ٲس ٹٲٹھ کوٗر حضرت نبی کائنات صلی اللہ علیہ وسلمس۔ نبی کائنات صلی اللہ علیہ وسلمن کُس تربیت دِژ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہس؟ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا سُنٛد موے، یعنی کہ مسوال، یہِ اوس نہٕ آسمانن تہِ وُچھمُت کینٛہہ۔ تُہۍ کٔرِو پانے غور، حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا سُنٛد موے، یعنی کہ مسوال، یہِ اوس نہٕ آسمانن تہِ وُچھمُت کینٛہہ۔ تُہۍ کٔرِو پانے غور، أمِس کُس تربیت ٲس دِژمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یِم سانہِ اسلٲمی بیٚنہِ چھِ، یِمن مس یَلہٕ چھِ آسان اور ننٛگہٕ ناچ سان آسان پکان، مس آسان یَلَے، باڈی آسان یَلَے، کیونکہ نبی کائنات صلی اللہ علیہ وسلمن وُچھ معراجس منٛز جہنمس کُن ییٚلہِ نظر ترٲوٕکھ اور اتھ منٛز وُچھن زنٮ۪ن نارس منٛز دزان اور یِمن وُچھن کٲفی گُنسہٕ۔ حضرت جبریل امین علیہ السلام، أمِس آو وننہٕ، یہِ کُس جماعت؟ حضرت جبریل امین علیہ السلام فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھِ سُے جماعت، زنٮ۪ن ہٕنٛز جماعت، یِم حض پنُن مس یَلہٕ ٲسۍ تھاوان۔ أکِس أکِس والس حض چھِ یا رسول اللہ صلی اللہ علیہ وسلم 72 72 گُنسہٕ نٲلۍ۔ تُہۍ وٕچھِو کُس تربیت چھِ یِم مٲلۍ، یِم بٲے دِوان پننٮ۪ن کورٮ۪ن، پننٮ۪ن بیٚنٮ۪ن کُس تربیت چھِ دِوان۔ اگر تۄہہِ کامیاب تہٕ کامران گژھُن چھُو، یِمن بیٚنٮ۪ن کامیاب تہٕ کامران گژھُن چھُ، اگر یِمن عزت بکار چھِ، بس یِم رٔٹِن طریٖقے حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا۔ بہرحال، یتھ ویڈیو کلپس پٮ۪ٹھ اوس مےٚ یِہوٚے زیُن دیُن۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔